السلام علیکم۔ ہتا ہے، ژٕ پٲٹھۍ چھُکھ سلام کران، سلام کٔرۍ کٔرۍ کوٚرتَس خراب۔ ژٕ وَن تہٕ، یہِ کیٛاہ چھُ محل تُلمُت گرِ نکھس؟ ماجہِ کیٛاہ چھُے ووٚنمُت؟ مےٚ کیٛاہ ووٚنُس؟ بیٚیہِ چھُکھ کیٛاہ تام پونٛسہٕ وونٛسہٕ ساران، چانہِ حق کیٛاہ گوٚو؟ آ، پونٛسہٕ ٲسِم ضوٚرَتھ تَوَے۔ کَتھ خٲطرٕ؟ مےٚ اوس بوٗٹھ اوسُم اَنُن تَوَے۔ ہتا ہے، ژےٚ اوٚنُے نا مےٚ بوٗٹھ۔ یہِ اوس دوس کھوٚتمُت گرٕ ہوسٹل تہٕ تَوَے تٔمۍ دوٚپ بہٕ لاگہٕ یہِ آز۔ لوٗٹھا کوٚر تیٚلہِ خانٛدرَس، گوٚو کیٛاہ میٛانہِ حقہٕ؟ وٕچھو، ژٕ ہا چھُکھ ژَکہِ تھَنہِ سُلہٕ۔ تھَنہِ سُلہٕ۔ میٛٲنۍ پٲٹھۍ آسہِ تۄہہِ تہِ یہِ لفظ واریاہ لَٹہِ بوٗزمُت۔ تھَنہِ سُلہٕ چھِ کٲشرِ زبٲنہِ ہٕنٛز سۄ مٔدٕر پام یا موٚدُر ٹسنہٕ یُس دِنہٕ وٲلِس بوس چھُ لتراوان تہٕ بوزن وٲلِس تیوٗتاہ ٹیوٚٹھ چھُنہٕ لگان۔ أزکِس یتھ ویڈیوس منٛز زانو امے لفظُک پس منظر۔ ڈکشنری منٛز چھُ تھَنہِ سُلہٕ لفظس معنی لیکھِتھ پانس نۄقصان واتنٲوِتھ بیٚکِس فٲیدٕ دیُن۔ مگر اتھ پتہٕ کۄس مستند دلیل چھےٚ، یہِ زاننُک آسہِ تۄہہِ سٮ۪ٹھاہ انتظار۔ مگر امہِ برونٛہہ زِ أسۍ ونو امِچ دلیل، تۄہہِ یژھو یہِ ونُن زِ اگر تۄہہِ تہِ کانٛہہ کٲشُر سوال چھُ، تُہۍ ہیٚکِو بۄنہٕ کنہِ کمنٹ باکسس منٛز لیکھِتھ۔ تہٕ اگر سۭتی مسٹر کٲشُر یوٗٹیوٗب چینل تہٕ مُنیٖر سپیکس فیس بُک پیج تۄہہِ لایک، فالو یا سبسکرایب کرنے چھُ، یہِ کامہِ ہنا ژھٕنتو گۄڈٕ مۄکلٲوِتھ۔ دپان یہِ اوس اکھ شخص یُس زن ویوٚٹھ پوٗٹھ شخص اوس۔ یتھ کامہِ لاگہون پوٚت اوس نہٕ ہٮ۪وان کینٛہہ۔ أمِس اوس سُلہٕ ناو تہٕ عقلہِ تل اوس یپارے پہم۔ أمِس ٲسۍ سٲری ول ول کران، مگر سۭتی ٲسِس کھۄژان تہِ، تِکیازِ یہِ تاون زد اوس سٮ۪ٹھاہ جذبٲتۍ۔ پتہٕ کیازِ آسہِ ہے نہٕ کٲنٛسہِ آسن وٲلِس شخصس وٕکٕر والٕنۍ؟ ادٕ سُلہٕ اوس نہٕ پتھ برونٛہہ وٕچھان کِہیٖنۍ تہِ۔ یہِ نادان حظ اوس دُکاندارن سٮ۪ٹھاہ ٹوٹھ، تِکیازِ بِلا معاوضہٕ اوسُکھ نہ بور ساران۔ یٔڈ بتہٕ تاونہٕ ہیٚکہِ ہے تاون زد پھہہِ تام کھٔسِتھ۔ أمِس سُلس ٲسۍ دُکاندار پانس کُن خریٖدار انناونہٕ باپتھ بیٚکِس یا ہمسایہِ دُکاندارس اگادِ ژھٕنان کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ اوس سُلہٕ پنُن نۄقصان کٔرِتھ باقین فٲیدٕ دِوان۔ وارٕ وارٕ پیوٚو أمۍ سٕے سُلس تھنہِ سُل ناو، تہٕ یہِ ناو گوٚو یِتھ پٲٹھۍ دٔرِتھ زِ أمۍ روٚٹ سٲنِس ادبس منٛز اکھ اہم کردار۔ وٕنکیٚس تہِ چھےٚ زنان پننِس موہنِس یا مول پننِس گوٚبرس یِہے پام دِوان، یِہے چھُکھ یِہے تھنہِ سُل ہیوٗ۔ اگر تۄہہِ یِم ویڈیو پسند آسن یِوان، یِمن پٮ۪ٹھ ٲسۍزیو لایک کران، سۭتی کمنٹ ہنا تہِ، تہٕ بیٚیہِ ٲسۍزیو باقین تانٮ۪تھ یہِ زان واتناونہٕ باپتھ یِم ویڈیوز شیئر کران۔ تۄہہِ کِژھ چھےٚ سٲنۍ کوٗشِش لگان، اَسہِ ٲسۍزیو ضروٗر وَنان۔ پننٮ۪ن ویڈیوَن منٛز روزو أسۍ تۄہہِ تام کٲشِر زان واتناوان۔ بس تُہۍ بٔرِو یِتھَے کٔنۍ سانٮ۪ن ویڈیوَن لول، دِل چھُ خۄش گژھان۔ آز حظ گوٚو یُتُے، بِہِو خۄدایَس حوالہٕ۔